یِم گٔے تِم حضرات یِم زَن صُبحن چھِ 10 بَجہِ وۄتھان نِنٛدرِ پَتہٕ اَژان ٹَچہِ منٛز ٹایلیٹ، تَتہِ کَران پَتہٕ سوشَل میٖڈیاہَس پٮ۪ٹھ یِم لٔڑکی چھِ آسان تِمَن کَران ویٖڈیو کال، پَتہٕ چھِکھ وَنان ڈارلِنٛگ مےٚ آفِس مےٚ ہُہ، ڈارلِنٛگ مےٚ گاڑی مےٚ ہُہ، ڈارلِنٛگ مےٚ ریسٹورانٛٹ مےٚ ہُہ، ژےٚ کہِ نہٕ پَیی آسان تِمَن پھیک گٔرلَن یِم کَتہِ چھِ سٲنۍ یِم پھیک گٔرل بایِز یِم آسان ہۄتھ پٮ۪ٹھ بِہِتھ کَتھ پٮ۪ٹھ کَموڈَس پٮ۪ٹھ پَتہٕ ییٚلہِ یِمَن ڈارلِنٛگ پَنٕنۍ چھَنا وَنان بہٕ چھَس ہوٹلَس پٮ۪ٹھ دال کھٮ۪وان چھولہٕ دال، سۄ تہِ چھَکھ وَنان ٹَر مےٚ وہ کھا رہی ہوں یہ کھا رہی ہوں، سۄ آسان کھٮ۪وان دال، اَدٕ یِم چھِس یورٕ وَنان کَموڈَس پٮ۪ٹھٕے بِہِتھ نہیں ڈارلِنٛگ مےٚ ایسی چیٖز ہے مارکیٹ مےٚ جو بِکتی ہے نہیں کھاتا ہوں میرا من گہلاتا ہے، مگر ییٚتہِ مہ چھُ أمِس من گہلان، یہِ چھُ درُستُے بٔنِس پٮ۪ٹھٕ بِہِتھ. بیٚیہِ چھِ یِمَن لٔڑکَن آسان زِندگی منٛز دۄن چیٖزَن ہٕنٛز اَہم ضوٚرَتھ، اَکھ گوٚو سٕماٹ فون بیٚیہِ گولڈَن، تِکیٛازِ سٕماٹ فون بغٲر چھَنہٕ یِمَن گژھان ڈارلِنٛگَن سۭتۍ کَتھٕے تہٕ گولڈَن بغٲر چھِنہٕ ہٮ۪کان یِم یور ٲسۍتھٕے کوٚت ییٚتہِ ہَسا یِم بِہِتھ چھِ، کیٛازِ گولڈَن بغٲر چھَنہٕ یِمَن اَتہِ سَپلاے گژھان کِہیٖنۍ. بیٚیہِ ییٚلہِ یِم اَتھ مٔشیٖنٔری پٮ۪ٹھ چھِ بیٚہوان کَران یِمَن ڈارلِنٛگَن سۭتۍ کَتھ، یِم چھِ أتھی مَستُک سٕٹایل تہِ کَران سیوٚد، أتھی کَران ٹاٹا باے باے تہِ، یِم چھِنہ گژھان کَتھَن منٛز مَس، کاش اگر یِمَن اَتھٕ یہِ گژھِ بۄن کُن پَتہٕ مَتھن کَلَس یا کَرن ٹاٹا، یِمَن مہ چھُ پَے اَسہِ اَتہِ کۄس ضٔروٗری اَتھ کھَسہِ، پَتہٕ وَنن نہٕ یِم زٕہٕنۍ ٹار اَتہِ بِہِتھ.